آتَے وٲے، وۄتھ چڑاکھ۔ میانہِ خۄدایا، آز گوم کمرس ٹکہٕ سوٚر۔ وٕچار تہٕ انصاف ما چھُ یِوان یِمن میانٮ۪ن گرِکٮ۪ن؟ یِم گٔیا زنانہٕ آسنہِ؟ صرف کرِہن گرِ لڑٲے، صرف دپہِ ہن أسۍ کھٮ۪مہو کٹہٕ ماز تہٕ بڑٕ ماز، کٲم کرِہن نہٕ کِہینۍ۔ کیٛاہ گوٚو مےٚ صُبحہٕ پٮ۪ٹھ یہِ کھاد تراوان تراوان؟ میانہِ خۄدایا، گژھٕ نہٕ بہٕ مجبوٗر چھٔڈراونہٕ خٲطرٕ تہٕ ادٕ کیٛاہ بنہِ مےٚ؟ وٕچھ، نۄش کیٛاہ چھِ گرِ، سۄ ٲس دپان، بہٕ کرٕ پرٛٮ۪تھ کینٛہہ پانے، تۄہہِ چھو نہٕ کینٛہہ کرنٕچ ضروٗرتھٕے۔ وٕنکٮ۪ن دِژٕن ژھٮ۪پھ۔ گۄڈٕ وَنہٕ بہٕ تٔمِس، مےٚ پنٕنۍ خانٛدارِنۍ بیٖٹھ گرِ، سۄے تٔمے لوٚگ کمرٕ دود۔ وَلہٕ یِمن تارٕ بہٕ آز فِکرِ، کۭتِس ترٛاوٕ بہٕ کھاد تہٕ کۭتِس رلاوٕ بہٕ یہِ کھاد۔ کیٛاہ گوم، کیٛاہ گوم؟ پوٚژھ کھوٚت مےٚ ٲس کِنۍ، یہِ ہَبِن گوٚو اصلی تاوَن۔ ہتا گُلشنہ، تاوَن ہے پیوٚو آز۔ یِہوٚے چھُ یَتھ گَرَس منٛز لاسٹُک پٔہر آز۔ آز نَے ترٛایی غنی کھۄر شیٚدیو بٕتھیو کینٛہہ۔ تہٕ ساے چھُ صُبحن کۄکَر بانگے سحر کھٮ۪تھٕے کھوٚتمُت باغَس پٮ۪ٹھ کھاد ترٛاونہِ کُن زَن۔ اہنٛدِ ساے اوس صُبحٲے سُہ نار چھَکان، میٛانہِ خۄدایا۔ تۄہہِ اگر ژٕ وٕچھکھے، تہٕ بہٕ ہارٹ فیل گٔیایس۔ سٔمِس آسی گوٚمُت بلڈ پریشر ہاے، وۄنۍ گوٚژھُس خۄداے کرُن رحم۔ میانہِ خۄدایا، وۄنۍ بچٲوزٮ۪ن۔ وۄنۍ گوٚژھُس نہٕ آسٕنۍ رگ وگ پھٔٹمُت تہٕ اَسہِ چھِ غنی کھرِنۍ لاش والٕنۍ باغہٕ پٮ۪ٹھ۔ کیٛاہ گوٚو؟ اہنہِ اگر میون مانہِ گُلشن ووٚتھ، أسۍ تہِ گژھوس۔ توتہِ اگر تتٮ۪ن کتھ ژورے کرہوس، توتہِ باسٮ۪س نہ یِم آیہِ۔ ژٕ کیٛاہ حظ چھکھ ونان؟ ہۄپٲرۍ حظ چھُ مےٚ گژھان ڈاکھ اَتھ چڑاے کھٔسۍ کھٔسۍ۔ مےٚ چھُنہ تاونَس یَتھ کمرَس ڈِسک پرٛابلِم نہ، بہٕ ما چھَس ہٮ۪کان کھٔسِتھ تہِ۔ مٔمی، اَدٕ کینٛہہ چھُنہٕ پَرواے، وۄنۍ ییٚلہِ تُہۍ وَنان چھِو، گژھو تیٚلہِ، کَرو اورٕ یورٕ کینٛہہ، مگر گژھو۔ ییٚلہِ سُہ اورٕ یِیہِ، سُہ یی اَسہِ گَرِ سارنٕے دۄن ییٚمہِ گَرٕ منٛز کٔڑِتھ ژھٕنہِ۔ پٮ۪ٹھٕ چھُ روزدَر سۭتۍ اِنسانَس آسان پَننُے جیڑٕ۔ أتھۍ ٲسِو تُہۍ تٔمِس کالہٕ پٮ۪ٹھ وَنان، "مےٚ اَن کۄکَر پوٚت، مےٚ اَن کۄکَر پوٚت۔" سُہ آسہِ نہ سونٛچان، یِم کٲم اَکھ تہِ چھِ کَران، یِمَن کَتھ اَنہٕ بہٕ کۄکَر پوٚت؟ یہِ نَے چھُ ٹھیٖک گژھان سُہ کُنۍ زَن توٚتَن کھالُن۔ یہِ چھُ واریاہ غلط گژھان مٔمی۔ اگر تُہۍ میون مٲنِو، ؤلِو گژھو دۄنوَے، وٕچھو کیٛاہ کَرِ خۄداے۔ ہتا گُلشنہ، تۄہہِ کیٛاہ ہٮ۪کَے بہٕ تَتھ دَنہٕ کاڑَس کھٔسِتھ؟ تۄہہِ زانہِ ہے میون پان۔ نٮ۪صٕف جوٲنی گٔج مےٚ اَصلی تٔتھۍ تَتھ دَنہٕ کاڑَس کھسان کھسان۔ تہٕ اگر ژٕ وٕچھکھ، مےٚ ہے اوس آسان سارکھ وَسان، ییٚلہِ بہٕ بَتہٕ کرٛٮ۪نٛڈ ہٮ۪تھ ٲسٕس کھسان۔ خۄدایے، وۄنۍ کینٛہہ ساے کَرِ ہا، گاڑِ رژھا سوزِ ہا نہ، اَتے آسہٕ ہا گاڑِ منٛز کھسان۔ تہٕ ییٚلہِ غنی آسہِ ہا گٲڑۍ چلاوان، سیوٚد آسہِ ہا زَن امریش پوٗر، برابرے برابر۔ سُہ چھُنہ امریش پوٗرَس ہیوٗوٕے، زَن آسہِ ہا امریش پوٗر۔ تۄہہِ وۄنۍ کَپٲری ہٮ۪کَے بہٕ کھٔسِتھ؟ اگر ژٕ میون مانکھ، مےٚ باسان، نیر کھس ژٕ، نیر دِژٕ نظر، بہٕ تھاوَے تیٚلہِ پانے بَتہٕ وَتہٕ رٔنِتھ، سحر وحر تھاوَے بہٕ تیٚلہِ پانے رٔنِتھ۔ اَکھتُے کَرَے بہٕ کٲمٕے، یَپٲرۍ یی وٕنۍ آٹوٗ وول، تیٚلہِ ہٮ۪مَے بہٕ تٔمۍ سٕے رٲنٛٹھ وانٛگَن جوڑا نہ، تیٚلہِ رَنو آز رٲنٛٹھ وانٛگنٕے۔ اگر ژٕ گژھکھ، تیٚلے رَنہٕ بہٕ پانے۔ کیٛاہ حظ چھکھ؟ مٔمی، کُن زوٚن کوٚت گژھٕ بہٕ؟ مےٚ چھَنہٕ وٕنہِ پوٗرٕ پَتہٕے اَسہِ کَتٮ۪ن چھُ زٔمیٖن۔ بہٕ چھَس نہٕ وٕنیُک تام زٔمیٖنَس پٮ۪ٹھ گٔمژٕے۔ اگر تُہۍ تہِ ٲسِو سۭتۍ، ٹھیٖک گژھِ ہا۔ یَپٲرۍ چھُ پٮ۪ٹھٕ آز جُمعہ تہِ، تٔمِس آسہِ وارٕ ہۄپٲرۍ ٹٮ۪نشَن نٮ۪مازِ ہُنٛد تہِ۔ نٮ۪ماز تہِ آسٮ۪س پَرٕنۍ یَپٲرۍ۔ کَمٕے ٹٮ۪نشَن چھےٚ آسان۔ ہۄپٲرۍ چھِ آز روزدٲری سۭتۍ پَننُے اِنسانَس آسان ٹٮ۪نشَن کھوٚتمُت۔ وۄنۍ ییٚلہِ نہٕ أسۍ تور تہِ گژھو، سُہ ژھٕنہِ تیٚلہِ بانہٕ وانہٕ ییٚتہِ چھٔکِتھ۔ ہتا گُلشنہ، ژٕ ہا چھکھ پتہٕ زیادَے ونان، تۄہہِ کیٛازِ ژھٕنۍ بانہٕ چھٔکِتھ؟ وُنہِ حظ چھِ ساجہِ یتھ گرس منٛز۔ دپان سُہ ژھٕنہِ بانہٕ چھٔکِتھ، تۄہہِ تیوٗت چھے لوٹھ۔ اہن کیٛاہ رووُتھ ژےٚ؟ تٔمِس ہے اوس بچپن پٮ۪ٹھَے عادت، تہٕ سُہ چھا کٲنٛسہِ کَنن کران خبر؟ صُبحن چھُ وۄتھان آٹوٗ وٲلِس کران فون نہ، دپان چھُس، کھادِ کوینٹل اکھ زٕ دِتھ کھٲلِتھ۔ سُے چھُس دِوان کھٲلِتھ، بیٚیہِ ترٛاوان تَتھ منٛز دٲج نہ، رَلاوان وَلاوان حظ چھُے سُہ سورُے پانَے۔ تَے سُہ نَے چھُ اَسہِ، سُہ نَے اوس دِوان اَسہِ تور کھَسنَے، دَپان اوس، "تُہۍ کیٛاہ کٔرِو تَتہِ؟" نَے مےٚ چھَنہ تٔمۍ سٕنٛز پَے۔ وۄنۍ چھَس بہٕ سونٛچان، یَتھ چھُ روزدَرٕے نہ، نَتہٕ اگر تٔمۍ ناشتہٕ رَژھ ٲس نہ دَبٲومٕژ تہٕ بَس، نَتہٕ اگر تٔمِس ناشتہٕ ڈٮ۪ٹھ ٲس آمٕژ، ناشتہٕ رَژھ ٲس تٔمۍ کٔرمٕژ تہٕ بَس گُلشنہٕ۔ شام تامَتھ نَے ہاوِ سُہ پانَے۔ تٔمِس کَتہِ چھُے پَتہٕ بوزنہٕ آسان یِوان کینٛہہ، ییٚلہِ سُہ ناچ چھُے کَران۔ مٔمی، وَلہٕ وۄنۍ، وۄنۍ یہِ تُہۍ ؤنِو، تی چھُ ٹھیٖک۔ اگر نہٕ تُہۍ مٲنِو، أسۍ گژھو دۄنوَے، تَتٮ۪ن دِمہوس توتہِ ہٮ۪متہٕ رژھا۔ بیٚیہِ نہٕ کُنہِ موٗجوٗب، اِنسانَس چھِ بیٚیِس سۭتۍ ہٮ۪متھٕے پَتہٕ گژھان، ییٚلہِ بیٛاکھ چھُ یِوان سادنہِ۔ بیٚیہِ نہٕ کُنہِ موٗجوٗب مٔمی۔ وۄنۍ اگر تُہۍ ؤنِو تہٕ گژھو، اَسہِ کوٗتاہ ٹایمٕے لَگہِ؟ زیادٕ سے زیادٕ لَگہِ 1-2 بَجہِ تام۔ سُہ وَسہِ پَتہٕ، پَرِ سُہ نٮ۪ماز تہٕ أسۍ اگر پَتہٕ لَگہِ تہِ ٹایم، أسۍ ہٮ۪کو پَتہٕ مۄکلٲیِتھ تہِ نٮ۪ماز پٔرِتھ، سون چھُ سہلٕے۔ اگر تُہۍ باسِوٕ ٹھیٖک تہٕ گژھو، اگر نہٕ تہٕ تیٚلہِ چھُو تۄہہِ پانسٕے تام۔ ہتا کِہیٖنۍ پَرواے نہ چھُ، کِہیٖنۍ ٹٮ۪نشَن نہ چھُ۔ نہ کیٛازِ؟ سۄے ہَٹا کَٹا ہیوٗ اِنسان، تٔمِس کیٛاہ گژھِ؟ زَن چھَس زٔمیٖن ترٛکَن پانٛژہَن ترٛاوٕنۍ، کُلٮ۪ن 10-20 چھَس ترٛاوٕنۍ، اَہَن تَتھ ہے گُڈاے چھِ کٔرِتھ۔ تَتھ کیٛاہ کھاد ترٛاوٕنۍ پٮ۪ٹھٕ، اگر زورٕ پھۄکھ دِیَس غنی، سۄ یی تَمے سۭتۍ رَلاونہٕ۔ نَے تَتھ کیٛاہ لَگہِ؟ تَتھ نہ حظ چھُنہٕ لَگان رَلاونَس کِہیٖنۍ۔ اَہَنہِ وۄنۍ کُس ٹٮ۪نشَن چھُے ژےٚ؟ نیرِ وٕچھو اَتہِ تہِ ییٚلہِ غنی یورٕ۔ ییٚلہِ زیادٕ شرارت کھالہِ، ہیٚرِ وٲلِس دِمَس تھَپھ، تھوٚد تُلِتھ کَڑَس ژرٛۄٹھ۔ اَہَنہِ بہٕ چھَسا پَتہٕ مانان واجِنۍ؟ بہٕ گٔیَس پَتہٕ تَپٲرۍ پَتہٕ خراب۔ تۄہہِ بہٕ ہاے گژھٕ ہا أمِس سلیٖمَس نِش نہ۔ مےٚ ہے اوترٕ پٮ۪ٹھ گژھنٕے۔ سۄ ہے آسہِ دَپان، یہِ ساتہِ چھَنہٕ ضروٗرت یِونٕے، خبر ملال دٲری ما چھَس کینٛہہ۔ وَلَے بہٕ ہاے گژھٕ ہا سلیٖمَس نِش نہ۔ اگر بیٚیہِ پَتہٕ مےٚ ٹھیٖک باسیوٕے، تیٚلے دَپے بہٕ أمِس سلیٖم نِس نیٚچوِس، اَسہِ نِتھ وُڈرٕ تامَتھ تہٕ تیٚلے گژھو تِہِنٛزے گاڑِ منٛز، وٕچھو وۄنۍ کیٛاہ وَنہِ سلیٖم۔ ہتا مسکانہ، نہ یہِ سلیٖم کوٚت گٔمٕژ؟ سۄے ما ژٔجمٕژ ییٚمہِ گرٕ منٛز؟ زہرٮ۪تھ چھُم باسان۔ مگر اکھ چیٖزے وَنَے، ییٚلہِ تہِ بہٕ یَتھ گرس منٛز آیَسَے، تیٚلہِ تہِ نے اوس یَتھ کینٛہہ جگڑٕ۔ مگر ییٚتہِ حظ چھَس بہٕ وٕچھان کینٛہہ دۄہ ہٮ۪تھ، ژٕ حظ چھَکھ آسان ہر ساتہٕ کٲم کران، خۄداے میون دِنی صحت۔ ژٕ گٔیَکھ اصلی نۄش آسٕنۍ۔ تۄہہِ حظ چھے سلیٖم خٲر خراب، یہِ حظ چھے واریاہ خراب، یہِ آسی ژےٚ زورٕ کٲم کرناوان، نہ مےٚ چھَنہٕ أمۍ سٕنٛز پتہ۔ اہنہِ، سۄ کوٚت چھِ گٔمٕژ؟ مےٚ کامہِ ٹیوٚکا اوس تٔمِس نِش، مےٚ ٲسۍ یِم ببرِ بیلۍ پھٔلۍ ضوٚرتھ، اَسہِ ہے ببرِ بیولٕے مۄکلیو۔ مےٚ بوٗز بیٚیہِ چھو تۄہہِ روح افزا بوتل أنمٕژ۔ تَلہ یُکنَتھ ہا بہٕ تہِ نِمہٕ ہا تَمہِ منٛز أڑ ہنا، پَتہٕ ترٛاوہو کالچَن یَتھ یارَس ترٛیشہِ سۭتۍ، اَتہِ چَمہٕ ہاو أسۍ تہِ دٮ۪و وٲنجہِ پھیریا یِہوٚے تٔرِنۍ ہِش اَمہِ روح افزا سۭتۍ۔ سۄ کوٚتٕے گٔمٕژ مُسکان جان؟ ساجا آنٹی، سۄ چھِ گٔمٕژ وارِ منٛز، سۄ چھِ گٔمٕژ روہنَس ژوٗر دِنہِ۔ تٔمۍ دَپانم، وَلہٕ ژٕ تہِ۔ مےٚ دوٚپُس، گَرِ چھِ کٲم، اِفتِیارَن صُبحَس چھُ بَتہٕ پٮ۪وان رَنُن، سحر چھُ پٮ۪وان رَنُن، واریاہ واریاہ کامہِ چھِ آز یَتھ ماہِ رمضانَس آسان۔ اَمے حساب گٔژھِو تُہۍ، بہٕ کَرٕ گَرِچ کٲم۔ پٮ۪ٹھ تُل اَسہِ پاورَن تہِ تفریٖق، پاوَر تہِ چھُنہٕ روزان کِہیٖنۍ۔ مۄکلاوہاو گیس، اگر بہٕ گیس چھَس زالان، خۄداے کٔرِن رحم، یہِ پَتہٕ بہٕ چھَس بوزان، تِمہٕ بوزِن کانٛہہ تٔمۍ سٕنٛدیو زبانہِ منٛز۔ سۄ چھِ تِم پامہٕ آسان دِوان، پَتہٕ چھِ شیطان تہِ آسہِ پَتہٕ منٛدچھان تِم کَتھٕ بوزنَس۔ سۄ چھِ گٔمٕژ وارِ منٛز سلیٖمہ آنٹی۔ کیٛاہ گوم، کیٛاہ گوم؟ أکسٕے شاہَس پٮ۪ٹھ نیوٗتھ ژےٚ سورُے ؤنِتھ۔ اَہَنۍ ژٕے زَن طوطہٕ چھَکھ بولان، طوطہٕ تہِ نَے چھُ یِتھ پٲٹھۍ بولان، یِتھ پٲٹھۍ ژٕ چھَکھ بولان۔ کیٛاہ گوم، کیٛاہ گوم؟ ژےٚ اوسُے گژھُن، مےٚ باسان، نِوٕز وَننہِ۔ چھُنہ تِم ٹی وی یَن منٛز آسان نِوٕز وَنان أکسٕے شاہَس پٮ۪ٹھ؟ بہٕ چھَس پَتہٕ دَپان، واے میٛانہِ خۄداے، وۄنۍ گوٚژھُس نہٕ ہارٹ اَٹیک یُن۔ اَہَن، ییٚلہِ نہٕ تِم شاہٕے ترٛاوان، مےٚ چھُ پَتہٕ أنٛدٕرۍ آسان پانَس گژھان ہارٹَس خبر کیٛاہ۔ بہٕ چھَس آسان شاہ والان تہٕ کھالان۔ اِنسانَس چھُنَے پَتہٕ أنٛدرٕ یِہوٚے بدلٕے ہیوٗ گژھان۔ تِتھَے پٲٹھۍ چھَکھ ژٕ تہِ وَنان طوطہٕ سٕنٛدۍ پٲٹھۍ۔ نَے تٔمِس کَتھ اوس روہنَس گژھُن ژوٗر دِنہِ؟ یَتھ ہے وٕنہِ أدریرٕے اوس زٔمیٖنَس۔ پرٛٲرۍ زِ ہا تام حالا ٲس کھادا وادا ترٛاوٕنۍ روہنَس تھوڑا بہت نہ۔ اَتہِ یی ہَن تِم روہنہٕ کُلۍ تہِ مغزَن منٛز برابر، صحتَس منٛز یی ہَن تِم تہِ، تِم نَیہِ ہَن تَمہِ سۭتۍ۔ تٔمِس کوٚت ساجا آنٹی، تٔمِس چھُ سورُے پانسٕے تام۔ یہِ تٔمِس ٹھیٖک چھُ باسان، تہِ چھِ سۄ کران۔ سۄ کَتہِ چھِ اَسہِ تام تھاوان؟ یہِ تٔمِس پانَس خۄش چھُ گژھان، تہِ چھِ سۄ کران۔ سۄ چھِ مےٚ تیٖژٕ پامہٕ آسان دِوان۔ خۄداے کٔرِن رحم۔ پٔزی چھُ پَتہٕ شیطان تہِ منٛدچھان، تیٖژاہ پامہٕ چھِ سۄ مےٚ دِوان۔ مگر بہٕ کَرٕ سورُے کینٛہہ برداش۔ مگر مٲلِس ماجہِ ہُنٛد چھُنہٕ مےٚ گژھان کِہیٖنۍ برداش۔ سۄ چھِ مےٚ کَتھِ پٮ۪ٹھ آسان وَنان، "ژٕ چھَکھ شِکَس لَدَن ہِنٛز، ژٕ چھَکھ شِکَس لَدَن ہِنٛز۔" تُہی سوٗنٛچِو، گژھِ کٲنٛسہِ یہِ برداش؟ بہٕ تہِ چھَس پَتہٕ تٔمِس یورٕ واپَس وۄتھان، اَدٕ چھِ سۄ پَتہٕ ژھۄپہٕ کَران۔ پَتہٕ چھِ دَپان، "ہے، تُہۍ چھِو خراب، تُہۍ چھِو کیٛاہ تامَتھ۔" ییٚلہِ اِنسان بٕتھِ ٹھیٖک آسہِ، یورٕ تہِ چھُ بَنان ٹھیٖک پَکُن۔ ییٚلہِ بٕتھِ اِنسان خراب اوس، یورٕ تہِ چھُ پَتہٕ پٮ۪وان ساجا آنٹی خراب پَکُن۔ ہتے مُسکانہ، مہ ہےٚ ٹٮ۪نشن۔ وَلَے خۄدایے کرِ سہلٕے، مہ ہےٚ ٹٮ۪نشن۔ حالہٕ ہَے آسہِ مےٚ تہِ آز پننہِ گرٕ منٛز نیرُن۔ مےٚ دوٚپ، یہِ تُہُنٛد گدرٕ لال تہِ آسہِ وُڈرٕ تل۔ تہٕ غنی کھۄرے اوس تیزیومُت، سُہ ہَے آسہِ نار چھکان۔ تہِ ہَے زن وٕنکٮ۪ن میون پان غنی کھۄر کیٛاہ آسہِ کران باغس پٮ۪ٹھ۔ تہٕ یی نہٕ سُہ گرٕ آز، کیبن کڑِ اختیار پٲنۍ۔ میانہِ خۄدایا، وۄنۍ گوٚو سُلے پہمتھ یُن 1-2 بجہِ تامتھٕے نہ۔ اتے گژھِ ہا ٹھیٖکھٕے۔ اتے اگر سطرٕ جوڑا پرِ ہا تہِ نہ، سُلے سُلے انسان کرِ ہا برداش۔ سُے برابر اختیار ٹایمن نَے، مےٚ چھِ تٔمۍ سٕنٛز پَیی۔ سُہ چھُ کۄکر بانگے کھوٚتمُت باغس پٮ۪ٹھ کھاد ترٛاونہِ نہ۔ وۄنۍ چھُنہٕ سُہ نوٚنُے۔ وۄنۍ گوٚژھ میون خۄداے رحمٕے کرُن نہ۔ وۄنۍ گوٚژھُس نہٕ آسُن بلڈ پریشر گوٚمُت یا ہاے پریشر تہٕ پیوٚو تاون پھٔٹس رگ وگ۔